السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رفاقت، کلاس 8تھ، اَمِکۍ چھِ أسۍ کران، اَمہِ نظمہِ ہٕنٛدۍ چھِ أسۍ کران آز سوال۔ لفظ تہٕ معنی، یِم چھِ کِتابہِ پٮ۪ٹھ دِتھ۔ دوٚیِم سوال، جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، بُلبُل کیٛازِ اوس لنجہِ پٮ۪ٹھ پریشان؟ اَمیُک جواب چھُ، سوال چھِنہٕ یَتھ لیکھِتھ کہِ سوال ہیٚکِو تُہۍ پننہِ کِتابہِ پٮ۪ٹھ وٕچھِتھ۔ بُلبُل اوس پننہِ آلہِ نِش دوٗر پھل پھٔلۍ ژھاران ژھاران یوٚتام شام گوٚو، تَس اوس خوف زِ سُہ کِتھ کٔنۍ واتہِ اَنہِ گٔٹِس منٛز پننِس ٲلِس تام، تَوَے اوس پریشان۔ یعنی اَمہِ سوالُک جواب گوٚو یہِ۔ زُتنہِ کیٛاہ ووٚن بُلبُلَس؟ زُتنہِ دیُت دِلاس بُلبُلَس تہٕ ووٚننَس، وَتھ مہ بَر غم، بہٕ ہاوَے گاش، بہٕ چھُس بیٚیہِ کِہیٖنۍ، دِل چھُم شُد تہٕ من چھُم صاف۔ ترٛیٚیِم سوال چھُ، یہِ نصیحت پٔرِتھ کیٛاہ نصیحت چھُو تُہۍ لبان؟ لبان مطلب حٲصِل کران۔ یہِ نظم پٔرِتھ چھِ أسۍ یہِ نصیحت لبان زِ پانَس منٛز موجوٗد زیادٕ کھۄتہٕ زیادٕ صلٲحیت پَزَن اَسہِ باقٕے لوٗکَن ہٕنٛدِ خۄشحٲلی تہٕ پاپرجٲیی خٲطرٕ استعمال کرٕنۍ۔ اکھ أکۍ گژھِ مُصیٖبتَس تہٕ مُشکِلَن منٛز اکار بکار یُن، تِکیٛازِ تِمَے لُکھ چھِ جان، یِم اکھ أکِس رفاقت کران چھِ۔ بیٛاکھ اَمیُک سوال چھُ، یہِ زُتنہِ تہٕ بُلبُل یُس چھُ، یہِ لیکھِو، نظم یُس چھُ، یہِ لیکھِو پننٮ۪ن لفظن منٛز۔ دَپان، اکھ بُلبُل اوس پھل پھٔلنہِ ہٕنٛدِ باپتھ آلہِ منٛز نیٖرِتھ دوٗر تام ووتمُت۔ أمِس روٗد نہٕ خیالٕے زِ مےٚ ما گژھِ ژیر۔ یوٚتام شام گوٚو تہٕ لٔج أکِس پٮ۪ٹھ پَشتاوان زِ ہاے، مےٚ کیٛاہ گوٚو یہِ؟ وۄنۍ کوٚت گژھٕ اَنہِ گَٹَس منٛز، یُتھ وَرا اوسُم نہٕ اَزتام زانٛہہ گوٚمُت۔ اَتھ موقعَس پٮ۪ٹھ گٔے اَکھ زُتنہِ پٔد، زَن پرٛزلوُن تارَکھ یا زوٚتوُن مَشٲلیا، تہٕ ووٚنُن بُلبُلَس زِ بہٕ چھُس بیٚیہِ کِہیٖنۍ، صاف تہٕ شُد دِل چھُم، ژٕ مہٕ بَر غم، وَتھ بہٕ ہاوَے گاش، کَر سَکَر، بہٕ واتناوَتھ ٲلِس نِش۔ بیٚیہِ دوٚپنَس زِ دُنیاہَس منٛز چھِ تِمَے لُکھ جان، یِم اَکھ أکِس رفاقت کَران چھِ۔ بیٛاکھ سوال چھُ، یِمَن شعرَن بَنٲیِو نثر۔ شعرَن منٛز چھُ دِتھ، اَتھ چھُ بَناوُن نثر۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گَٹَس منٛز کور گژھٕ، کیٛاہ بَنیوم۔ تہٕ یہِ شعر چھُ امیٖن کٲمِل صٲبَن رفاقت منٛز کَڑنہٕ آمُت۔ یعنی کہِ اگر شعرٕچ تشریح یی، تُہۍ ہیٚکِو اَتھ یہِ تہِ لیکھِتھ کہِ یہِ شعر یُس چھُ، یہِ چھُ امیٖن کٲمِل صٲبَن رفاقت منٛز کَڑنہٕ آمُت۔ مطلب چھُ نثر۔ نثر بناونَس منٛز کیٛاہ چھُ تیٚلہِ لیکھُن؟ أکیٛاہ یہِ مطلب چھُ زِ بُلبُل چھُ وَنان، بہٕ چھُس آلہِ نِش دوٗر پیوٚمُت، یَپٲرۍ گوٚم شام تہٕ یَتھ اَنہِ گَٹَس منٛز کوٚت گژھٕ تہٕ وٕنۍ کیٛاہ بَنیو مےٚ ییٚتہِ؟ بَنیٚم ییٚتہِ۔ وقتہٕ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ ٲش، کر سکر، وۄتھ ترٛاو غم، ہاوَے بہٕ گاش۔ یعنی یہِ شعر یُس چھُ، امیٖن کٲمِل صٲبَن رفاقت منٛز کَڑنہٕ آمُت۔ مطلب کیٛاہ چھُ؟ یہِ نثر بناوو زِ مُشکِلَس تہٕ مُصیٖبتَس منٛز نہٕ تہِ گژھِ اُمید تھاوٕنۍ۔ تہٕ وۄتھ ترٛاو غم، مہ بَر غم، بہٕ ہاوَے گاش۔ یہِ چھُ زُتنہِ وَنان پریشان حال بُلبُلَس۔ پَتہٕ گوٚو پوٗنٛژِم سوال۔ وۄستاد صٲب اَننایہِ یِم کِتابہٕ یِمَن ہٕنٛز ذِکِر کرنہٕ آمٕژ چھِ۔ مثلاً شُریل کینٛژھا میٖژھا۔ اَتھ خٲطرٕ بَناوو أسۍ الگ ویٖڈیو کُنہِ، اَتھ بارَس منٛز پَرو أسۍ۔ وٕنکیٚنَس چھُ بیٛاکھ سوال، یُس چھُ محاورٕ معنی تہٕ استعمال۔ زُو دیُن گوٚو، زُو دیُن یُس چھُ معنی زُو دیُن، یعنی کہِ مٲلی جٲنی قُربٲنی دِنۍ، مَرُن۔ زُو دیُن چھِ کٔشیٖرِ منٛز عام کَتھا، مگر آزٲدی باپتھ اللہ اللہ کران گژھِ زُو دیُن۔ زُو ژھٮ۪نُن، زُو ژھٮ۪نُن گوٚو تکلیٖف واتُن۔ اسمبلی ممبر بنان بنان ژھیوٚن تٔمِس زُو۔ زُو اَژُن، زُو اَژُن گوٚو زِنٛدٕ گژھُن، وجوٗدَس یُن۔ مخدوٗم صٲبنہِ مداخلت سۭتۍ ژاو میٛانٮ۪ن رۄپیَن زُو تہٕ زُو، نتہٕ آسہٕ تِم غبن کَرِمَژ۔ روٗد سۭتۍ چھُ کُلٮ۪ن زُو ژامُت۔ یہِ تہِ ہیٚکِو تُہۍ لیکھِتھ، یُتُے ہنا لیکھِو تُہۍ۔ روٗد سۭتۍ چھُ کُلٮ۪ن زُو ژامُت۔ بیٛاکھ گوٚو زُو ژَٹُن۔ زُو ژَٹُن کیٛاہ گوٚو؟ زُو ژَٹُن گوٚو سخ محنت کَرٕنۍ۔ اَوَل پوزیشن حٲصِل کرنہٕ باپتھ ژوٚٹ زُو رشیٖدَن۔ زُو پھیرُن، زُو پھیرُن گوٚو طاقتَس منٛز یُن۔ یوٗنٲنی دوا دِنہٕ باپتھ پھیوٗر بَچَس زُو۔ دِنہٕ پتہٕ پھیوٗر بَچَس زُو۔ زُو کھسُن، زُو کھسُن گوٚو مُشکِل گژھُن۔ مسجد باپتھ فنڈ دِنہٕ چھُ منظوٗرَس زُو کھسان۔ پتہٕ گوٚو بیٛاکھ سوال، یُس چھُ، یہِ چھُ شعرَن کٔرِو شٲعرٕ سُنٛد حوالہٕ دِتھ وٮ۪ژنَے۔ یعنی پرٛٮ۪تھ کانٛہہ شعر چھُ أکِم شعر، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم، ٲٹھِم۔ ہر کُنہِ شعرَس چھُ گۄڈٕ لیکھُن، یہِ شعر چھُ محمد ابن کعب سٕنٛز رفاقت منٛز کڑنہٕ آمُت۔ شٲعر چھُ اکھ پریشان حال بُلبُلہٕ سٕنٛز دٔلیٖل باوان تہٕ وَنان۔ پرٛٮ۪تھ کُنہِ شعرَس چھُ یہِ لیکھُن برٛونٛہہ کَنہِ گۄڈَتھ۔ گۄڈٕنِکِس پیراہَس منٛز پرٛٮ۪تھ کُنہِ شعرَس لیکھُن۔ اکھ بُلبُل یُس سفرَس منٛز اوس درٛامُت، اوس وَتہِ أکِس جایہِ تھرِ أکِس پٮ۪ٹھ روٗزِتھ گوٚمُت۔ گوٚو گۄڈٕنیُک شعر۔ دوٚیِم شعر چھُ کھوٚتمُت ہیوٗ۔ یہِ ہیٚکِو تُہۍ پنٛنِس، یِتھ پٲٹھۍ تُہۍ ویٖڈیو وٕچھِو، اَتھ ہیٚکِو تُہۍ سِکریٖن شاٹ تہِ لاسٹَس پٮ۪ٹھ تُلِتھ۔ پَتہٕ ہیٚکِو تُہۍ یہِ وٕچھِتھ، یہِ گۄڈٕنیُک، دوٚیِم سوال، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم، ٲٹھِم۔ پرٛٮ۪تھ کُنہِ شعرَس چھِ تشریح دِتھ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ اَکھ بُلبُل، اچھا، دوٚیِم چھُ کھوٚژمُت ہیوٗ اوس، اورٕ یورٕ اوس وٕچھان، تَس ٲسۍ اوٚش بیٚکہِ یِوان تہٕ اوس پَشتٲوِتھ پنٕنۍ پانَس وَنان، پریشان تہٕ پراگنٛد پھیوٗرُس ژۄپٲرۍ پھل پھلٮ۪ن پتہٕ یوٚتام زُو تہِ تھوٚکُم۔ وٕنۍ کیٛاہ بنیوم بہٕ پننہِ آلہِ نِش چھُس واریاہ دوٗر، یپٲرۍ گوٚم انہِ گٹس منٛز، کوٚت گژھٕ تہٕ کیٛاہ کرٕ؟ مےٚ روزِ نہٕ وقتُک کانٛہہ خیال، مےٚ روٗد نہٕ وقتُک کانٛہہ خیال دۄہس، مےٚ چھُنہٕ زانٛہہ یُتھ وَرٕ گوٚمُت یا مُشکِل گوٚمُت۔ بُلبُلس نزدیٖک درٛایہِ تارکٕکۍ پٲٹھۍ پرٛزلوٕنۍ تہٕ مَشٲلۍ ہٕنٛدۍ پٲٹھۍ زوتوٕنۍ اکھ زُتنہِ نٔنۍ۔ زُتنہِ ووٚن بُلبُلس، زُتنہِ ووٚن بُلبُلس، زُتنہِ ووٚن بُلبُلس زِ، "ژٕ کیٛازِ پریشان؟ مہ بَر غم، وۄتھ بہٕ چھُس حٲضِر چانہِ خدمت خٲطرٕ۔ مےٚ کر حُکُم، کیٛاہ چھُ کرُن؟" زُتنہِ ووٚن بُلبُلس زِ، "میون جسم چھُ ژونٛگ ہیوٗ زوتان، میون سیٖنہٕ چھُ بے یقیٖن، دِل چھُم پاک تہٕ من چھُم صاف۔" اُمید چھِ کہِ تۄہہِ آسیو یہِ سمجھس منٛز سورُے آمُت۔ یِتھَے پٲٹھۍ چھُ پننہِ کاپہِ پٮ۪ٹھ تہِ لیکھُن۔